فنا فی اللہ ہسٕے منٛز کرو أسۍ کتھ شیخ منصوٗرٕنۍ۔ چوٗنٛکہِ شریعتس منٛز آو تِمن سزا دِنہٕ، تہٕ صوفیتس یا یتھ طریٖقتس منٛز یژھو أسۍ زانُن زِ تِہُنٛد مُقام کیٛاہ اوس اتھ منٛز؟ طریٖقتس منٛز چھِ منس عادت تُلان نٮ۪صٕف راتھ پران سُہ تہجد، تہٕ مےٚ تہِ اوس پرناوان تہجد نٮ۪ماز باضٲبطہٕ۔ مےٚ چھُ قرآن شریٖف تہِ تٔتھۍ ماجہِ نِشی پوٚرمُت۔ آبس تہٕ واوس مٔنٛزمو طرف۔ آب تہِ واو تہِ، یہِ چھِ ژور چیٖز اتھ انسانس ٲڈرن کٔرمٕژ، آبٕچ، واوٕچ تہٕ خاکٕچ۔ امِچ ٲڈرن چھِ انسانس بنیومُت، ترٛوونس پتہٕ پنُن نوٗر منٛز۔ کٕمو چیٖزو سۭتۍ گژھِ أکِس اِنسانَس فنا تہِ تہٕ بقا تہِ حٲصِل؟ اتھ حظ چھِ یِتھ پٲٹھۍ یِوان کہِ اتھ چھِ پانٛژھ چیٖز۔ صوٗفی چھِ بوزان سماع۔ یہِ سماع بوزُن کَتھ تام چھُ صحیح؟ سماع چھِ غذائے روح۔ یہِ چھِ روحٲنی غذا، یہِ چھِ عام سطحس پٮ۪ٹھ چھِ وَنان اَتھ، یہِ ہسا چھُ ناجٲیِز۔ لا ترٛٲوِتھ گۄڈٕ پر بسم اللہ، نوٚن درٛاو محمد رسول اللہ۔ الفُک معنی زان اللہ، نوٚن درٛاو محمد رسول اللہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، ماجہِ کٔشیٖرِ ہُنٛد گۄلاب پروگرامُک بیٛاکھ اکھ شُمار ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر، تہٕ بہٕ چھُس تُہُنٛد میزبان ملک روٗف، تہٕ مےٚ سۭتۍ چھِ میٲنۍ ہمراہ بٹ رفیق۔ ناظرین کرام، یوٚدوَے تُہۍ زانان چھِو زِ یتھ پروگرامس منٛز چھِ أسۍ وِزِ وِزِ تۄہہِ برونٛٹھ کُن ماجہِ کٔشیٖرِ ہٕنٛز تِم شخصیت انان، یِم زندگی ہٕنٛدٮ۪ن مُختٔلِف شعبن سۭتۍ تعلق چھِ تھاوان۔ تہٕ آز چھُ سون ٹیٖم ضلعہٕ کُپوارِ کِس ٹِکی پورہ لولاب گامس منٛز ووتمُت، یُس ضلعہٕ سرینگرٕ پٮ۪ٹھ 110 کلوٗمیٹر دوٗر چھُ۔ تہٕ یِم ابتداہس منٛز تۄہہِ برونٛٹھ کُنتھ مےٚ کلام پیش کٔرۍ، تہٕ تِم چھِ اَمہٕ صٲبہِ چھان، یِم صوٗفی شٲعر تہٕ لال صٲبہِ ارگٲمٕنۍ طٲلب چھِ، تہٕ غلام احمد نجار چھُ یِمن ناو۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ، السلام علیکم۔ گۄڈٕ یژھو أسۍ زانُن زِ تُہُنٛد زایُن کتہِ تہٕ کر چھُ سپُدمُت؟ سون زایمُت حظ ییٚتی ٹِکی پوٗرِس منٛز آمُت 1954 عیٖسوی منٛز۔ تہٕ تقریٖباً اوس نومبر، 7 نومبرس منٛز زامُت چھُس بہٕ ٹِکی پوٗرِس منٛز۔ تہٕ ابتدٲیی زاس بہٕ ییٚتی تہٕ ابتدٲیی چھُس بہٕ ییٚتی روزان تہِ۔ أسۍ یژھان زانُن تُہنٛزِ ابتدٲیی زندگی مُتعلق مۄختصراً۔ مۄختصراً چھِ یِتھ پٲٹھۍ کہِ بہٕ اوسُس مٲلِس اَکُے۔ ترٛےٚ نِکاح چھِ تٔمۍ کٔرۍمٕتۍ، ترٛٮ۪ن نِکاحن منٛز اوسُس بہٕ اَکُے اولاد تٔمِس۔ پَتہٕ روٚچھنَس پولنَس بہٕ تٔمۍ ییٚتہِ تہٕ ترٛوونَس ییٚتی، ییٚتہِ کِسٕے گامہٕ کِس سکوٗلَس أکِس منٛز کوٚرنَس بہٕ درٕج۔ پَران پَران گوس بہٕ دٔہمہِ تامَتھ۔ میٹرک دیُت مےٚ 1971 منٛز۔ گۄڈٕنِکۍ ؤری آو مےٚ اِنٛگلِش واپَس تہٕ پَتہٕ ترٛوونَس بہٕ کامہِ تٔمۍ۔ یَپٲرۍ ٲس کمزوٗری تہٕ غریٖب اوس، ہیوٚک نہٕ سُہ برونٛہہ کُن مےٚ پَکنٲیِتھ کِہیٖنۍ۔ بار دُبار کوٚرُن کٲمہ تہٕ تُلنَس ترٛوونَس أکِس چھانَس سۭتۍ، یُس روزان چھُ یَتھ سوپَر سایڈَس۔ 3 رۄپیہِ آسہٕ ریٹ، 3 رۄپیَن پٮ۪ٹھ گوس بہٕ کامہِ۔ تہٕ مےٚ کوٚر، کیٛاہ حظ؟ تَمہِ ساتہٕ کیٛاہ سَن آسہِ؟ تَمہِ ساتہٕ حظ اوس 1972۔ 72 اوس تَمہِ دۄہ۔ 72 منٛز ییٚلہِ بہٕ کامہِ بیوٗٹھ، کینٛہہ کالا کوٚر مےٚ کٲم، مےٚ دِتۍ تِم رۄپیہِ 70، مےٚ بوٚر اَپٲری فارم۔ مٲلِس توٚگ نہٕ پَتہ کینٛہہ تہٕ دیُتُم، بوٚرُم فارم تہٕ دیُتُم ایٚگزام۔ بہٕ گوس پاس۔ میٹرک۔ آ۔ پَتہٕ روٗدُس بہٕ تٔمِس سۭتۍ ؤرِیَس، ڈۄڈَس ؤرِیَس، مےٚ ہیوٚچھ پوٗرٕ کار۔ آس بہٕ گَرٕ تہٕ لٲج مےٚ ییٚتہِ پَنٕنۍ کٲم کَرٕنۍ۔ مول تُلُم سۭتۍ، پانہٕ تُلُم سۭتۍ، بَناوان چھُس لُکَن مکان۔ تہٕ کٔر مےٚ تقریٖباً 20، 25، 30 ؤرِیَن أتھۍ سۭتۍ۔ بہٕ اوسُس پَرُس 5 ؤرۍ، 6 ؤری گٔے مےٚ ترٛٲومٕتِس۔ یہِ کار اوسُس بہٕ چھانہٕ کٲمٕے کَران، مول تہِ اوس، پَتہٕ گوٚو مول رحمتِ حق تہٕ لوٚگ بہٕ پانَس، لوٚگُس بہٕ أتھۍ سۭتۍ۔ تہٕ گَریُک ماحول کیُتھ اوسوٕ تۄہہِ؟ گَریُک ماحول وَنہٕ بہٕ یہِ کہِ بہٕ اوسُس موج تہٕ بہٕ اوسُس لۄکُٹ، لۄکُٹ اوسُس بہٕ، سُہ اوس لۄکٹہِ، 8 ؤرۍ چھُ، سُہ اوس مےٚ کَلَس دِوان راتھ یہِ پھَش پھَش، تُلان اوسُس، دَپان اوس مےٚ، "وۄتھ تھوٚد۔" بہٕ اوسُس دَپان، "کیٛازِ؟ وۄنۍ دٔلیٖل کیٛاہ چھِ؟" مول اوس کَران بے عزتی، "ژٕ مہ تُل۔" دوٚپنَس، "نہ، أمِس روزِ عادت۔" تُلان اوس نٮ۪صٕف راتھ، پَران اوس سُہ تہجد، تہٕ مےٚ تہِ اوس پَرناوان تہجد نٮ۪ماز باضٲبطہٕ۔ مےٚ چھُ قرآنِ شریٖف تہِ تٔتھۍ ماجہِ نِشی پوٚرمُت۔ تہٕ سکوٗل تہِ ترٛوونَس بہٕ حِسابَن تٔمی۔ تٔمِس اوس سخ، سُہ اوس تعلیٖم تہِ اَصٕل، تہٕ قرآن شریٖف تہِ اوس تٔمۍ پوٚرمُت۔ پوٚر مےٚ پَتہٕ تٔتھۍ نِش قرآن شریٖف۔ تہٕ مول میون اوس پَران پرٛانہِ زمانہٕ، تِم کِتابہٕ آسہٕ آسان، جنٛگ نامہٕ ٲسۍ آسان وغٲرٕ، سُہ اوس پَران یِم کٲشِرۍ کِتاب، بہٕ اوسُس تھاوان تٔمِس نظر۔ أتی گوٚو مےٚ اوکُن زیادٕ پَہنَس شوق، یہِ کِتاب لیٚچھمٕژ، یہِ کٔمۍ چھِ لیٚچھمٕژ، مطلب، یَتھ منٛز چھِ یہِ شٲعری کٔرمٕژ۔ مقبول شاہ کرٛال وٲرۍ ٲسۍ، تٔمۍ سٕنٛز کِتاب ٲس، یِتھَے پٲٹھۍ ظریٖف اوس بیٛاکھ شٲعر، تٔمۍ سٕنٛز اوس سُہ ہمال نٲگرا۔ بہٕ چھُس أتھۍ سَنان، سَنان، سَنان گوس، یَپٲرۍ اوسُس بہٕ تعلیٖم تہِ یَپٲرۍ پَران، پٔرمٕژ تہِ ٲسٕم، تہٕ بہٕ سَنیٛاس اَتھ منٛز، مےٚ ووٚتھ یہِ کٲشُر تہِ۔ أتھۍ آسنَس منٛز اوسُس بہٕ پَتہٕ کامہِ دۄہ دۄہ کَران، تہٕ لالہٕ صٲب آو جِناب، تہٕ ٲس مےٚ گٔمٕژ آفت اکھ نٲزِل ٲس مےٚ اکھ۔ پتہٕ نِیاس بہٕ مٲلۍ واریاہن جاین تہٕ سیوٚد گوٚو نہٕ کِہیٖنۍ۔ مےٚ اوس سُہ دَکہٕ دِوان تہٕ بہٕ اوسُس یِوان، مےٚ اوس پتہٕ نَسیَر یِوان، واریاہ کالَس اوسُس بہٕ تَتھ مسجدِ مُستقیٖم گوٚمُت۔ پتہٕ گٔے کٲم تہٕ پتہٕ ییٚلہِ لال صٲب اور آو، ریٚدٕ ناگ وَنان تَتھ، ریٚدٕ ناگ غلام حسن میٖر، غرقِ رحمت کٔرنَس خۄداے تعالیٰ، سُہ اوس ریٚدٕ ناگ، سُہ تہِ اوس اَسہِ پیٖرٕ بوے، سُہ اوس سٹاٹَس اَسہِ گوٚمُت اَسہِ لال صٲبَس نِش۔ آ، پَتہٕ گوس بہٕ تٔمِس، اوسُس بہٕ کامہِ مکان بَناوان تہٕ توٚتُے آو لال صٲب۔ تہٕ تٔمۍ ووٚن تٔمِس، دوٚپنَس، ہے، أمِس حظ چھِ یِتھ پٲٹھۍ آفتہٕ اَکھ نٲلۍ گٔمٕژ، یہِ چھِ أمِس منٛزٕ دِوان دَگ گۄڈا، نِوان گۄڈا، غٲبٕے کَران کیٛاہ تام۔ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے۔ پَتہٕ راتَس بہٕ اوسُس گٮ۪ونا شٮ۪ونا کوٚر اَسہِ ٹھیٖک پٲٹھۍ تَتہِ۔ بہٕ اوسُس تِمَن نِش تہٕ صُبحَس ؤنۍ تِم حرف جورا ؤنِن مےٚ، آفت گٔے غٲب، سُہ آیہِ نہٕ پَتہٕ۔ أتی بدلیو تقدیٖر، أتھۍ اَژُن گوٚو مےٚ شوق۔ یُتھ گوٚو مےٚ شوق، دوٚپُن، بہٕ حظ یِم تۄہہِ سۭتۍ، دوٚپُن، آتھوارِ دۄہ کھٔسۍ۔ آتھوارِ دۄہ کھوٚتُس بہٕ تور تہٕ رٔٹ مےٚ پَتہٕ تربیت اَصٕل پٲٹھۍ۔ آرگامٕے، اَہَن حظ، آرگامٕے۔ تہٕ یہِ چھُ 1968 منٛز تقریٖباً۔ ییٚمہِ ساتہٕ تُہۍ پَتہٕ لال صٲبَس نِش گوٚو۔ لال صٲبَس گوٚوُس، اَہَن حظ، تَس نِش رٔٹ مےٚ تربیت۔ شٲعری سۭتۍ کر گٔیو تۄہہِ پَتہٕ زان؟ شٲعری سۭتۍ گٔے تہِ 95، 96 حظ، 95 پٮ۪ٹھ۔ اچھا، لال صٲب، لال صٲبنہِ پَتہٕ، اَہَن حظ، آ۔ پَتہٕ چھِ مےٚ بٲدی طریٖقَس منٛز نَوَن شعرَن تٔمۍ مےٚ کٔرمٕژ کَریکشَنی۔ بٲدی طریٖقَس منٛز، آ، اَہَن حظ، نَوَن شعرَن کٔر مےٚ تٔمۍ کَریکشَنی۔ تہٕ آ، دوٚپُن، ٹھیٖک چھُ، کٔرٕن کَریکشَنی۔ ہُتھ پٲٹھۍ نہٕ کینٛہہ۔ ظٲہری نہٕ کینٛہہ۔ ظٲہری نہٕ کینٛہہ، اَہَن حظ، ظٲہری اوس تِم رحمتِ حق گٔمٕتۍ۔ ییٚمہِ ساتہٕ تۄہہِ شٲعری لٲجِو کَرٕنۍ تہٕ تَمہِ ساتہٕ ٲسیا تِم حیات؟ نہ حظ، نہ، تَتھ ٲسۍ نہٕ حیات کینٛہہ۔ اچھا، تٔمۍ سٕنٛدِ پَتہٕ لٲجِو تۄہہِ شٲعری؟ تَمہِ پَتہٕ حظ، تَمہِ پَتہٕ حظ لٲج شٲعری۔ کۭتیٛاہ کلام آسنو تۄہہِ لیکھمٕتۍ پانہٕ؟ تقریٖباً دوٗن 300 حظ۔ لیکھمٕتۍ۔ اَہَن حظ، دوٗن 300 تک نزدیٖک نزدیٖک آسان۔ أڑۍ حظ رٲوۍ، أڑۍ رٲوۍ تہٕ کم سے کم دوٗن 300 چھِ آسان موٗجوٗد۔ کِتاب چھا کانٛہہ أنۍمٕژ چھاپہِ؟ اَکھ کِتاب حظ آمٕژ اَوَے۔ تَتھ کیٛاہ چھُ ناو؟ یہِ چھُ جامع عرفان حظ، جامع عرفان۔ جامع عرفان۔ اَہَن حظ، آ۔ تِمو منٛز بوزنٲیتو اَسہِ کینٛہہ کلام۔ بوٗزُم چون فرمان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ زانہِ سُے یس راوِ آرامِ جان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ وٲنۍ لٲگِتھ وان وان پھِرنٲونس، زٲنۍ بُتھِ آم بیٚیہِ زٲنۍ وُزنٲونس۔ کٲنۍ شیٚچھ ؤنِتھ اوٚشکُن آم طوٗفان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ کش لٲجتھم بدنس تیٖرۍ الماس، پھش اوٚنتھم زونُن نہٕ کینٛہہ ہراس۔ کھش کٔرتھٕے گردن چھم اویزان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ نازنیٖنن مے کُن یام ترٛٲو نظر، راز بوونم دانہٕ دان رُت کیٛاہ زبر۔ باز اوٚننس چوونس جامِ عرفان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ کن بوٗزمے ینہٕ مےٚ ؤگنہِ ونوون، تن پیاران ووتُم سال ای سون۔ منہِ بوے آم آنگن ژام میزمان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ دٲیمٕچ کتھ بوونم راز سُے چھُم، قٲیِم روٗد کوٚرنم پانٛژھ پہلوان گُم۔ ترٛٲیِم شاہ گٔنٛزرِنۍ مےٚ عام فرمان، ترٛٲیِم یِم شاہ گٔنٛزرِنۍ عام فرمان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ پر بسم اللہ ادٕ کر شُکر اللہ، سر پانس ادٕ پر ذکرِ اللہ۔ سر سپدی سرنُے زندے جان، مرنُے زندے جان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ ینہٕ آدم پٲدٕ گوٚو بیٚیہِ حوا، نوٚن عالمس ژٕے درٛاکھ کٔرتھٕے نوا۔ منہِ امنے مٹہِ ہیوٚت بارے امان، تن پان میون ژےٚ پتہٕ گوٚوُے قۄربان۔ ییٚتہِ یژھو أسۍ زانُن زِ یۄس یہِ شٲعری چھےٚ، اَتھ چھا کانٛہہ مخصوٗص ٹایم ییٚمہِ ساتہٕ تُہۍ یہِ لیکھان ٲسِو؟ نہ، نہ، مخصوٗص چھُنہٕ اَتھ کینٛہہ۔ یِژ پٲرۍ اِنسان محنت کَرِ، تِژ پٲرۍ گژھِ محو اِنسانَس کُنہِ کارَس منٛز گژھِ محو اِنسان أتھۍ ذِکرِ اذکارَس منٛز واتہِ، یِژ پٲرۍ چھُ لول بَڑان اِنسانَس، شوق بَڑان اِنسانَس، تہٕ أنٛدرٕ چھُ اِنسانَس یہِ أمۍ شوقہٕ سان پَتہٕ أمۍ سُنٛد تعریٖف کَران یا تعریٖف کَران أمۍ سٕنٛز۔ تہٕ پَتہٕ چھُ تِژ پٲرۍ، اَتھ چھُنہٕ کانٛہہ مخصوٗص ٹایما۔ نہ، نہ۔ ییٚتٮ۪تھ پوٚرُو تۄہہِ اکھ شعر، دٲیمٕچ کتھ بٲونم راز سُے چھُم، قٲیِم روٗد کٔرنم پانٛژھ پہلوان گُم۔ اَمیُک معنی ؤنۍتو اَسہِ۔ یہِ حظ چھِ فنہٕچ کتھ۔ یہِ چھِ فنٕچ کتھ، فنا فی اللہ تہٕ فنا بقا باللہ چھِ۔ فنٕچ کتھ گوٚو مطلب ذِکرِ اذکار چھِ اتھ منٛز، اتھ یہِ دٲیِم گوٚو پرٛٮ۪تھ شاہ انسان قٲیِم تھاوُن۔ یِژ پٲرۍ پرٛٮ۪تھ شاہ انسانس قٲیِم روٗدۍ، تِژھ پٲرۍ کیٛاہ، کُس نماز پرِ سُہ؟ تَتھ منٛز فنا مطلب گوٚو یہِ کینٛہہ چھِ مطلب آسان چھِنہٕ حظ یِم فنا فی اللہ مٔتۍ، تِم چھِ دٲیمی کران قٲیِم۔ تِمن چھِنہٕ نمازن پمازن سۭتۍ ٹچ روزان پتہٕ کینٛہہ، تِم چھِ قٲیِم أتھۍ سۭتۍ آسان۔ تہٕ نمازِ دٲیِم گوٚو یِمے شاہ گٔنٛزرٕنۍ۔ کَمہِ قٕسمٕچ شٲعری چھو تۄہہِ کٔرمٕژ؟ عرفان کٔرمٕژ، عشقٕچ کٔرمٕژ تہٕ لولٕچ تہِ، مان ژٕ۔ اَتھ چھِ ترٛیٚیِمے قٕسٕم پَکنٲومٕتۍ مےٚ۔ اچھا، ترٛٮ۪نوَے قٕسٕم۔ ترٛٮ۪نوَے قٕسٕم، اَہَن حظ۔ اَکُے قٕسٕم چھُنہٕ اَتھ منٛز کِہیٖنۍ۔ نعت گویی تہِ چھِ اَتھ منٛز، عرفان تہِ چھِ اَتھ منٛز، عشق تہِ چھِ اَتھ منٛز، لول تہِ چھِ اَتھ منٛز۔ یَتھ یَژھو أسۍ زَن تۄہہِ کَرو عشقٕچ تہٕ لولٕچ کَتھ۔ یہِ عشق تہٕ لول کیٛاہ گوٚو؟ عشق چھِ علمِ، یہِ چھِ تصوفَس منٛز نیران عشق۔ عشق چھُ اِنسانَس منٛز، یُس عشق رسول اللہ صلی اللہ علیہ وسلم تھایہِ اِنسانَس سیٖنَس منٛز بٔرِتھ، اَمی سۭتۍ چھُ اِنسان برونٛٹھ پَکان۔ عشق گوٚو خۄداے تعالیٰ سُنٛد، بیٚیہِ رسوٗل نازنیٖن سُنٛد لول تہٕ محبت تھاوُن۔ تہٕ أسۍ چھِ وَنان زیادٕ پَہنَس عشق۔ نَتہٕ چھِ عشقَس چھِ زٕ ترٛےٚ قٕسٕم، مگر یہِ عشق چھُ یُس زیادٕ پَہنَس عشق چھُ، یہِ چھُ اَمی محبتہٕ سۭتی وۄتھان۔ أسۍ یَژھان زانٕنۍ یِم عشقَس کٕم قٕسٕم چھِ؟ عشقِ مجازی چھِ، عشقِ حقیٖقی چھِ۔ عشقِ مجازی، عشقِ حقیٖقی گوٚو خۄداے تعالیٰ سُنٛد لول، رسوٗلِ نازنیٖن سُنٛد لول، محبت، تِمن سُنٛد عشق پٲدٕ کَرُن، تِہُنٛدُے لول تہٕ محبت تھاوُن اَتھ منٛز۔ پَتہٕ چھُ مطلب عشقِ مجازی۔ عشقِ مجازیَس منٛز چھُ کُنہِ تہِ شیہِ پٮ۪ٹھ اِنسان کَرِ نظر، یہِ اَتھ منٛز تہِ وٕچھِ اِنسان أمۍ سُنٛدُے روٗپ، أمۍ سُنٛدُے یہِ بَناوَٹ، أمۍ کِتھ پٲٹھۍ چھُ بَنومُت یہِ، اَتھ محو گژھُن چھُ عشقِ حقیٖقی قٕسمُک گژھان۔ یہِ چھُنہٕ عشقِ مجازی، یہِ چھُ عشقِ مجازیَس کُن گژھان۔ تہٕ اَتٮ۪تھ چھُ خۄد بَنان اِنسان خۄد۔ کیٛازِ یہِ چھُ عشق دیٖد بہ دیٖد گژھان أمِس، یہِ ہسا چھُ ظٲہِر پٲٹھۍ گژھان۔ صوٗرت حظ صوٗرت گژھان برٛونٛہہ کَنہِ ظٲہِر اِنسانَس۔ مطلب، اَتھ منٛز یِژ پھِرِ اِنسان بَناوَٹ وٕچھِ اِنسان، خۄش گژھِ، پوشَن کُن وٕچھِ اِنسان، کُلٮ۪ن کُن وٕچھِ اِنسان، مطلب، کٲنٛسہِ تہِ اِنسانَس کُن وٕچھِ، کٲنٛسہِ جانوَرَس کُن وٕچھِ، اَتہِ چھُ لول بَدان کہِ یِہوٚے أمۍ سٕے منٛز چھُ سورُے کینٛہہ۔ تہٕ یہِ گوٚو عشقِ مجازی۔ بیٛاکھ گوٚو عشقِ حقیٖقی، سُہ چھُ عشقِ حقیٖقی، سُہ چھُ اللہ تعالیٰ سُنٛد عشق، سُہ چھُ دِلَس منٛز اِنسانَس ژھٕنِتھ۔ سُہ چھُ آلریڈی ذٲتی عشق، مگر گژھِ سُہ پَکناوُن برٛونٛہہ کُن، گژھِ تَگُن پَکناوُن تہِ۔ نَتہٕ اگر اِنسانَس دِل گوٚو نہٕ سیوٚد کینٛہہ، تہٕ عشق کَتہِ روٗد؟ سُہ کِتھ کٔنۍ ہیٚکہِ اِنسان برٛونٛہہ پَکنٲوِتھ؟ اَتھ حظ چھِ مطلب تٔمۍ سٕنٛز کٲم، ذِکرِ اذکار کَرٕنۍ، عبادات کَرٕنۍ، لول محبت تٔمۍ سُنٛد تھاوُن دِلَس منٛز، شوق پٲدٕ کَرُن اِنسان۔ یِم شوق چھا پانَے یِوان کِنہٕ اَتھ گژھِ پَتہٕ کَنہِ کانٛہہ رہبر نہ، آسُن؟ رہبری بغٲر نہ حظ چھُنہٕ پَکان برٛونٛہہ۔ رہبر گژھِ ضروٗری آسُن، کٲنٛسہِ تہِ شخصَس چھِ رہبری بغٲر صوٗرتَے کینٛہہ۔ کیٛازِ رہبری چھِ ہاوان أمِس برٛونٛہہ کُن، برٛونٛہہ کُن پَکنٕچ وَتھ۔ تہٕ وَتہِ بغٲر زَن تہِ اِنسان گژھِ، نیرِ یورٕ، ہوٚتہِ آسہِ نہٕ وَتھَے، پَتہٕ کیٛاہ لَگہِ لُکہٕ ہٕنٛدِس گَرَس منٛز لَگہِ یا کَتہِ خبر کَتہِ لَگہِ، دِنَس ٹاپہٕ تَتہِ۔ مگر یِژ پھِرِ رہبری آسہِ برٛونٛہہ کُن پَکناوَن وول آسٮ۪س، سُہ پَکنایَس برابر وَتہِ، بٕتھِ آسہِ کٔدٕل یا وغیرہ آسہِ کینٛہہ، دَپٮ۪س پَکھ ژٕ سیوٚد کٔدٕل، نَتہٕ گژھِ خبر کَتہِ چھَمَس۔ لہذا اَمہِ بغٲر چھُنہٕ صوٗرت، رہبر بغٲر چھُنہٕ صوٗرت کِہیٖنۍ۔ پرٛٮ۪تھ کانٛہہ شے گژھِ، پرٛٮ۪تھ کانٛہہ نفر گژھِ شے کَرُن یہِ رہبری۔ وَتہٕ درٛاے ییٚتٮ۪تھ زٕ، اَکھ چھِ سۄ وَتھ یَتھ پٮ۪ٹھ رہبر أمِس وَتھ چھُ ہاوان، بیٛاکھ چھِ سۄ وَتھ ییٚتٮ۪تھ یہِ بَٹکان چھُ۔ یہِ پوٚز تہٕ نیک رہبر یُس أمِس وَتھ ہایہِ، یہِ کِتھ کٔنۍ ہٮ۪کون أسۍ لٔبِتھ؟ یہِ حظ چھُ نفسہٕ نی، یہِ گژھِ نفس اِنسانَس، نفس یِژ پھِرِ بَنٲو اِنسانَن نفس مور، تہٕ نفس اِنسانَس آو نفس مارنہٕ تہٕ سیٚدِ وَتہِ پٮ۪ٹھ پَکہِ۔ نفس مور نہٕ کینٛہہ، نفسِ اَمارہ گوٚو زور، تیٚلہِ ہیٚکہِ نہٕ سیٚدِ وَتہِ پٮ۪ٹھ پٔکِتھ کینٛہہ۔ یَپٲرۍ ہُتہِ رہبر تہِ آسٮ۪س، تٔمۍ آسٮ۪س ووٚنمُت، یَتھ وَتہِ پٮ۪ٹھ پَکھ، أتھۍ وَتہِ پٮ۪ٹھ چھُس پَکُن۔ ییٚمہِ وَتہِ نہٕ پٔکۍ زِ نہٕ کینٛہہ، اَمہِ وَتہِ گژھکھ ڈُلہٕ، اَمہِ وَتہِ گژھکھ خراب۔ تہٕ لہذا چھِ رہبری پَکناوان اَصلٕچ وَتہِ پٮ۪ٹھ، سُے چھُ ہایَس نفس مارُن کیٛاہ گوٚو، نفس پَکناوُن کیٛاہ گوٚو۔ اکھ رہبر چھُ طٲلبس وَتھ ہاوان، تہٕ یہِ طٲلب کیُتھ گژھِ آسُن؟ طٲلب یُس رہبر چھُ ژھانٛڈان۔ طٲلبس گژھِ آسُن طلبدار آسُن۔ طٲلب مطلبے گوٚو طلبدار آسُن۔ أمِس گژھِ طلب آسُن، یہِ گژھِ یورَے پیٖرَس وَنُن، مےٚ ہاو ہُہ، مےٚ وَن یِتھ پٲٹھۍ، مےٚ کَر یِتھ پٲٹھۍ، مےٚ پَکناو یَپٲرۍ اَصٕل سیٚدِ وَتہِ پٮ۪ٹھ۔ ییٚلہِ نہٕ طٲلبَس طلب آسہِ کینٛہہ، سُہ طٲلب ہیٚکہِ نہٕ برونٛٹھ پٔکِتھ، اَکھ رَژھ پَکہِ نہٕ سُہ برونٛٹھ۔ لال صٲبَس کۭتیٛاہ طٲلب ٲسۍ تہٕ زیوٗٹھ ہیوٗ طٲلب کُس اوس تٔمِس؟ لال صٲبَس نہ حظ چھُنہٕ شُمارا طٲلبَن حِسابَن اَسہِ ساروِیَن ہٕنٛدۍ، کم سے کم ٲسۍ 1200 علاوٕ علاوَے اوس تٔمِس نِش طٲلب۔ تہٕ اَڑٮ۪ن ہُنٛد چھُنہٕ اَسہِ پَتہٕ کینٛہہ، کیٛازِ أسۍ گٔے پَتہٕ پَہنَس تور۔ تَمہِ برونٛٹھ ٲسۍ تٔمِس واریاہ، أڑۍ ٲسۍ گُزریمٕتۍ، أڑۍ ٲسۍ کیٛاہ تام۔ تہٕ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کہِ گۄڈٕنیُک طٲلب اوسمُت چھُ تٔمِس تَتہِ کُے، تٔمِس اوس نۄش تٔمۍ سُنٛد، تہٕ اوسمُت گۄڈٕنیُک طٲلب سُے۔ تَمہِ پَتہٕ چھُ رحمتہِ حق گوٚمُت، أسۍ گٔے تَمہِ پَتہٕ تور۔ تَمہِ پَتہٕ چھِ مہد صٲب چھُ، مطلب یہِ زرگر صٲب اوس، جوش صٲب یَس وَنان ٲسۍ، سُہ اوس، یِتھَے پٲٹھۍ ٲسۍ، سُلطان صٲب اوس، ییٚتہِ اوس پٔزی پورہ، واریاہ واریاہ حظ ٲسۍ زِٹھۍ طٲلب واریاہ۔ یِم تۄہہِ پَنٕنۍ رہبرِ کٲمِل چھِو لال صٲب۔ لال صٲب، آ، صٲب۔ آ، تِمَن مُتعلِق چھُوا تۄہہِ کینٛہہ کلام لیوٗکھمُت؟ اہن حظ، آ، ؤنۍ مےٚ۔ تَمہِ منٛز بوزنٲیتو اَسہِ کینٛہہ کلام۔ چھُس بہٕ چٲنِس اِنتظارَس، کر ژٕ یَکھ۔ چھُس بہٕ پیاران دیٖدارَس، کر ژٕ یَکھ۔ یوٗت کوتاہ بے عار لوگُتھ ہا ژٕ مےٚ، تیوٗت چھُم چانہِ محبتُک سرٛیٚہہ، کر ژٕ یَکھ۔ کُم دُشمن میٲنۍ بُتھِ آے بَرِہاے کَن، تِم کران پانَس خرٲبی، کر ژٕ یَکھ۔ جاے چٲنی وٕچھ مےٚ کُلہٕ شیٚیُن ہاے، ماے چٲنی در جگر چھم، کر ژٕ یَکھ۔ نال وولمُت نفسہٕ کی زالن ہا مےٚ، حال میٲنی چھی ژےٚ عیان، کر ژٕ یَکھ۔ دیٖنہٕ کٔمۍ چھُکھ تَمِکُے مَس دیٖزِ مےٚ، کیٖنہٕ ترٛٲوِتھ لول بَرہاے، کر ژٕ یَکھ۔ بوز میونُے دِتہٕ درشُن از ژٕ مےٚ، روزِ ہے مےٚ دِل قرارَس، کر ژٕ یَکھ۔ کھار تھووُتھ لَلوُن بدنَس ہا مےٚ، پارٕ پارے گوم جِگرَس، کر ژٕ یَکھ۔ وعدٕ دیُتمُت زٮ۪نہٕ وِزے چھی ژےٚ مےٚ، نادٕ لایے میانہِ یارو، کر ژٕ یَکھ۔ راز چونُے اَمہٕ چھان لَلوان چھَنَے، نازنیٖنا کیٛازِ روشہم، کر ژٕ یَکھ۔ ییٚلہِ تُہۍ رہبرِ کٲمِل کوٚروٕ لالہٕ صٲب، تَمہِ ساتہٕ کیٛاہ ٲس تُہٕنٛز عُمر؟ تَمہِ ساتہٕ حظ ٲس سٲنۍ عُمر تقریٖباً 28، 27، 28 وُہُر۔ 28 وُہُر۔ اہن حظ، 28، 29 تامَتھ آسان۔ پَتہٕ کۭتِس کالَس روٗزِو تُہۍ ظٲہری طور 10 ؤرِین حظ، 10 ؤرِین۔ تٔمۍ سٕنٛدِس تربیتس منٛز؟ اہن حظ، آ، 10 ؤرِین۔ 68 منٛز گوس بہٕ تَتہِ، 88 منٛز گُزرے تِم، اہن حظ، گٔے رحمتِ حق تِم۔ توٚتام اوسُس بہٕ جا بجا تٔمِس سۭتۍ پَکان۔ تمام جایَن، اہن حظ، تمام جایَن پھیورُس بہٕ تٔمِس سۭتۍ۔ تِہنٛدِس تربیتس منٛز کیٛاہ کیٛاہ ہیٚچھِو تۄہہِ؟ تِہنٛدِس تربیتس منٛز حظ ہیوٚچھ مےٚ سورُے کینٛہہ، سورُے کینٛہہ، مطلب گوٚو کلام ہیوٚچھ، لول ہیوٚچھ، محبت ہیوٚچھ، کٲنٛسہِ سۭتۍ مطلب ژکھ حسد دُے ترٛوو سورُے پتھر۔ یہِ اَمیُک روٗد نہٕ کانٛہہ دِلس منٛز کانٛہہ شکھے کٲنٛسہِ، نہ لیکھُن، نہ زبانہِ منٛز غلط کلام نیرُن، نہ کانٛہہ تیُتھ لفظا ییٚمہِ سۭتۍ بیٛاکھ شرارت کھسہِ بیٚکِس، شرارت، حسد، ژکھ دُے، یہِ ژوٚل سورُے مےٚ تَمہِ سۭتۍ۔ تٔمۍ ہیٚچھنونَس بہٕ یِمَے یِمَے۔ تٔمۍ دیُت حظ تربیت اَمچی تہٕ راہِ نبی ہووُن، آ، راہِ نبی چھِنہٕ حظ اَمچی تربیت۔ یِم تُہٕنٛدۍ مُرشِد پاک لال صٲب چھِ روٗدۍمٕتۍ، تِہٕنٛزو کراماتو منٛز ؤنۍ تو اَسہِ کینٛہہ کرامات۔ بہٕ حظ وَنہٕ اَکھ کرامات، یِژ پٲرٮ۪ن مےٚ تربیت رٔٹ گۄڈٕنٮ۪تھٕے سٹاٹَس رٔٹ مےٚ تربیت، پَتہٕ تھوٚو مےٚ تٔمۍ ڈیٹ، مےٚ دوٚپُس، مےٚ وۄنۍ کَرو سانہِ، کَرو کانٛہہ دۄہا صحیح کٔرِتھ۔ دوٚپُن، کینٛہہ چھُنہٕ پَرواے۔ تھوٚوُن اَکھ ڈیٹا اَکھ تہٕ آو۔ یُتھُے سُہ آو تہٕ مےٚ اوس خضر صٲب، گَرِکہِ رحمت کٔرِنۍ خضر صٲبَس، تِم ٲسۍ گٮ۪وان تِمَن دۄہَن، تِمَن ٲس جماعت تہِ۔ مےٚ اوٚن سُہ گَرٕ تہٕ اَسہِ اوس برٛونٛہہ کَنہِ اوس بوٚڑ دیبا خان کُٹھ اَکھ ٲسۍ، أتھۍ پٮ۪ٹھ کھٲلۍ اَسہِ، کھیوٚو بَتہ شَتہ۔ بَتہٕ کھٮ۪تھَے اوس وَنان، جناب سون لال صٲب اوس وَنان، أنِو سُہ گٮ۪وَن وول، کٔرِو سُہ گٮ۪وُن سٹاٹ۔ اَمہِ دۄہ ووٚن أمۍ کِہیٖنۍ۔ أسۍ چھِ سٲری پریشان، ہے، ہے، گٮ۪وُن حظ لاگو، دوٚپُن، کینٛہہ چھُنہٕ لاگُن۔ گٮ۪وُن حظ لاگو، کینٛہہ چھُنہٕ لاگُن۔ پریشان گوٚو، ہُہ چھِ گٮ۪وُن پارٹی تہِ آمٕژ، سٲری لوٗکھ چھِ، سٲری چھِ اَتہِ، مانٲنی چھِنہٕ کینٛہہ۔ صرف گٔے 20 کِنہٕ 25 مِنَٹ تہٕ اَسہِ اوس، مےٚ اوس پِتٕر بٲے کاکا یورٕ کَن، سُہ پیٚیہِ بٮ۪مار، گوٚو تَس ہارٹ اَٹیک۔ یِژٕے پٲٹھۍ گُزرے سُہ۔ یہِ چھُ کرامات اَکھ کہِ تٔمۍ کوٚر برونٛٹھٕے اعلان کہِ گٮ۪وُن چھُنہٕ آز کَرُن کینٛہہ۔ آ، یہِ گٔے گَرِچ کرامات۔ یہِ گٔے گَرِچ کرامات۔ پننیو کلامو منٛز بوزنٲیتو أسۍ بیٛاکھ کانٛہہ کلامہ۔ بہٕ حظ بوزناو کیٛاہ چھِ۔ مےٚ چھُ طٲلبَس کُن ووٚنمُت اَکھ کلام اَکھ، طٲلبَن کُن۔ دَپان، یَس طالبَس رہبر گژھِ بیزار، تَس نو بنیو زانٛہہ دیٖدار۔ وانہٕ وانہٕ پھیٖری کوچہِ بازار، تَس نو بنیو زانٛہہ دیٖدار۔ دَپان، سیٖر نو بٲزِن، یہِ چھِ مِثال۔ سیٖر نو بٲزِن، سیٖرِ اسرار، کٔمیٖن یُس آسہِ بد کردار۔ بدنٲمی کٔری در سمسار، تَس نو بنیو زانٛہہ دیٖدار۔ نماز نو یی ہوٗنۍ مُسلس، کٔمیٖن مو وَن زانٛہہ اصیٖلس، خصلت والٮ۪ن نبی بیزار، تَس نو بنیو زانٛہہ دیٖدار۔ وَر کر نیری ہوٗنۍ لٔٹِس، خر کتہِ لٔگیو شاہ سوارس۔ ساز روٚس گُر کتھ لگہِ درکار، تَس نو بنیو زانٛہہ دیٖدار۔ مَچھِ کتہِ بنیو یوٗت طاقت، نِش گژھِ شمہس کٔرِو گتھ۔ بٔلۍ چھی بہاوان چھٔنۍ گُفتار، تَس نو بنیو زانٛہہ دیٖدار۔ بیول چھُکھ پننُے اصل کتھ مو وَن کٔمیٖنس، فصل مو وَن شیٚکہِ شاٹھس۔ اصل کتھ مو وَن کٔمیٖنس، فصل مو وَو شیٚکہِ شاٹھس۔ بیول چھُکھ پننُے کران وجار، تَس نو بنیو زانٛہہ دیٖدار۔ نبیَن سٲنۍ دیُت فرمان، راز نو بٲزٮ۪ن یَس نہٕ پٲر زان، ازلے یُس آسہِ بد کردار، تَس نو بنیو زانٛہہ دیٖدار۔ اَمچھان پھیرتو تَس نِش باز، یُس نہٕ آسہِ للوان سیٖرِ اسرار۔ راز تھاو پوٗشِتھ چھُکھے رازدار، تَس نو بنیو زانٛہہ دیٖدار۔ اَسہِ ؤنۍ تو، أکِس شعرَس أکِس منٛز چھُو تۄہہِ لیوٗکھمُت، نارَس نوٗرَس کیٛاہ چھِ فرق، آبَس واوَس منٛزمو ترک، خاکَس ژوٚن ہٮ۪تھ أڈرَن چھُنہ، مووَن کٲنٛسہِ موکَر تھٮ۪کنہ۔ اَمیُک معنی ؤنۍ تو اَسہِ۔ نارَس نوٗرَس کیٛاہ چھے فرق؟ یِتھ پٲٹھۍ آدم علیہ السلام بنیٛاو، تٔمِس ٲسۍ ملک، ملک ٲسۍ بنیٛامٕتۍ نوٗرٕکۍ، یِم نارٕکۍ، ملک ٲسۍ بنیٛامٕتۍ نارٕکۍ۔ تہٕ آدمَس ترٛووُن نوٗر منٛز، نوٗرِ محمد ترٛوونَس منٛز۔ اَتھ وَن ژٕ پَتہٕ فرق کۭژاہ آیہِ نارَس تہٕ نوٗرَس؟ مطلب، یہِ چھُ نوٗر، نوٗرِ محمد منٛز، ہُہ چھُ نارَس پٮ۪ٹھ بنیٛامُت۔ تہٕ لہذا نوٗرِ محمد چھُ اِنسانَس، ساروِین اِنسانَس منٛز۔ یہِ چھُ پہچان کَرُن۔ آبَس تہٕ واوَس مٔنٛزمو ترک۔ آب تہِ، واو تہِ، یہِ چھِ ژور چیٖز اَتھ اِنسانَس ٲڈرَن کٔرمٕژ، آبٕچ، واوٕچ تہٕ خاکٕچ۔ اَمِچ ٲڈرَن چھُ اِنسانَس بنیٛامُت، ترٛوونَس پَتہٕ پَنُن نوٗر منٛز۔ ترٛوونَس نوٗر منٛز۔ نوٗرِ محمد یِتھ پٲٹھۍ منٛز گوٚو اِنسانَس صلی اللہ علیہ وسلم، تہٕ پَتہٕ کیٛاہ سا بَنیٛاو اِنسان اِنسان۔ توٚتام اوس آدمٕے۔ آدم چھُنہٕ، آدم چھِ سٲری، مگر اِنسان چھُنہٕ۔ اِنسان چھُ پٮ۪وان بَناوُن اِنسانَس۔ یِمَے چیٖزو سۭتۍ چھِ پَتہٕ پہچان کَرٕنۍ۔ یہِ آب تہٕ نار گژھِ پانہٕ ؤنۍ اَتہِ الگ الگ کَڑٕنۍ کہِ یِمَن گژھِ کُنُے بَناوُن۔ نارَس تہِ بَناوُن نوٗر، نوٗرَس تہِ بَناوُن نار، کُنُے کَرُن یِمَن دۄن۔ لہذا اَتھ گژھِ نہٕ ہِشر آسُن، ہِشر، اَتھ گژھِ نہٕ لَڑٲے یِمَن پانہٕ ؤنۍ روزٕنۍ کینٛہہ۔ زِ سٲری چھِ آدم، مگر اِنسان چھُ کانٛہہ کانٛہہ۔ اِنسان چھُ یہِ اِنسان کِتھ کٔنۍ بَنہِ؟ یہِ آدم کِتھ کٔنۍ بَنہِ اِنسان؟ اِنسان کیٛاہ بَنہِ؟ یِمَے سۭتۍ، یِمَے چھِ پہچان کَرٕنۍ، یِمَے یِتھ پٲٹھۍ اِنسان یِمَے ذِکرِ اذکار کٔر، فرق زٲنۍ، زٲنۍ نہٕ کینٛہہ، ہیٚندِس مُسلمانَس وغٲرَس زٲنۍ نہٕ فرق کینٛہہ، تہٕ کلمہٕ پوٚر، سورُے کوٚر سر، اِنسانَن کوٚر سر، مطلب تمام سِر وغیرہ کٔرۍ سر تہٕ بَنیٛاو اِنسان۔ تہٕ نَتہٕ چھُ اِنسانَس لیٚکہٕ لوٗٹَر وغیرہ چھِ کَران ہُپٲرۍ یَپٲرۍ، یہِ چھُنہٕ، سُہ گوٚو نہٕ اِنسان کِہیٖنۍ۔ یَتہٕ یَژھو أسۍ یہِ تہِ زانُن زِ أکِس صوٗفی سُنٛد شٲعر آسُن چھا ضروٗری؟ نہ حظ، کینٛہہ چھُنہٕ ضروٗری کینٛہہ۔ صوٗفی سُنٛد شٲعر آسُن چھُنہٕ ضروٗری کینٛہہ۔ یہِ چھُ بدل دٔلیٖل اَکھ۔ یہِ چھُ شعر چھُ کٲنٛسہِ یِوان، کٲنٛسہِ چھُنہٕ یِوان کینٛہہ۔ کانٛہہ چھُ محبتہٕ سۭتۍ، لولہٕ محبتہٕ سۭتۍ، کانٛہہ چھُ تیُتھ مقام آسان تٔمِس، کانٛہہ ذِکِر آسان تٔمِس تِژھ، ییٚمہِ سۭتۍ تٔمِس شعر یِوان۔ کٲنٛسہِ چھُنہٕ آسان سُہ تربیت کینٛہہ، ییٚمہِ سۭتۍ تٔمِس سۄ شعر یِن نہٕ کینٛہہ۔ پَتہٕ چھِنہٕ سٲری چھِنہٕ آسان شٲعری کینٛہہ۔ شٲعرو برونٛٹھ چھِ آسان بالا گٔمٕتۍ تِم تہِ، یِم شاعرو شٲعری کَران چھِنہٕ کینٛہہ، تِم چھِ بالا آسان تِمو کھۄتہٕ۔ تہٕ لہذا ضروٗری چھُنہٕ۔ اہن حظ، آ، صوٗفیتَس منٛز چھُ آسان۔ کیٛازِ چھِنہٕ؟ تِم چھِنہٕ آسان پَنُن پان سَر کوٚرمُت، تِم چھِ آسان زیادٕ پَہَن أتھۍ سۭتۍ محو گٔمٕتۍ۔ تِمَن چھِ آسان شاعرَن سۭتۍ، تِمَن کیٛاہ کَران؟ یہِ گٔے تعریٖف۔ یہِ چھُ پَتہٕ عامَس پٮ۪ٹھ واتناوٕنۍ، تِمَن چھُ سورُے آسان پانسٕے تانٮ۪تھ۔ لہذا چھُنہٕ ضروٗری کہِ پرٛٮ۪تھ کٲنٛسہِ شٲعری کَرٕنۍ۔ کانٛہہ دَپہِ، نہ، بہٕ چھُس پَتہٕ بَنیٛاو نہٕ اَمہِ سۭتۍ صوٗفی کینٛہہ، أمِس چھِنہٕ شعر ؤنۍمٕتۍ کینٛہہ، تہِ چھِنہٕ کینٛہہ۔ ییٚلہِ کانٛہہ صوٗفی شٲعری چھُ کَران، صوٗفی شٲعری، أمِس کۭژاہ پَنٕنۍ کوٗشِش چھِ آسان تہٕ رہبر سُنٛد کوتاہ چھُ أمِس آسان دیُت؟ أمِس چھِ آسان کوٗشِش پَنٕنۍ اَنٛدٕ پٮ۪ٹھَے تھٲومٕژ کہِ بہٕ گوٚژھُس شعر گویی کَرُن، میون گوٚژھ مطلب شعر برٛونٛہہ کُن یَتھ عالمَس پٮ۪ٹھ تہِ کینٛہہ روزُن، مےٚ تہِ، بہٕ گوٚژھُس توتہِ زِندٕ روزُن یَتھ منٛز۔ ہُپٲرۍ چھِ آسان رہبر سٕنٛز تہِ، مطلب، تٔمۍ سٕنٛز نظرِ ثٲنی آسان تٔمِس تِژھ سٹاٹسٕے گٔمٕژ کہِ یہِ گوٚژھ شعر تہِ وَنُن، یہِ گوٚژھ میون پَکناوُن برٛونٛہہ کُن، پَنُن تہِ مِشن پَکناوُن برٛونٛہہ کُن۔ تہٕ آسان چھُ اَزلٕے یہِ۔ بیٚیہِ چھُ اَزلٕے مقبوٗل یُس آسان، تَس چھُ اَزلٕے سُہ کَران اورَے آلو۔ کٲنٛسہِ چھِ آسان شٲعری کَرٕنۍ، سُہ چھُ شعرسٕے پٮ۪ٹھ پَکان، شاعرَنٕے پٮ۪ٹھ پَکان۔ کٲنٛسہِ چھِنہٕ شٲعری آسان کَرٕنۍ کینٛہہ۔ تہٕ لہذا یہِ چھُ آسان، یہِ گٔے کَرم صرف پیٖر سٕنٛزٕے۔ یہِ چھِ مہربٲنی تٔمۍ سٕنٛزٕے، کَس بَنایہِ شٲعر، کَس بَنایہِ نہٕ شٲعر کینٛہہ۔ اچھا، یہِ چھُ پیٖر سٕے، یہِ چھُ پیٖرٕے دِوان مےٚ سٲرٕے تربیت۔ اَسہِ چھِنہٕ حظ، مطلب، ییٚتہِ چھِ وٕنکیٚنَس لولابَس منٛز 30-40 آسان تقریٖباً تٔمِس طٲلب۔ سٲری ما چھِ شٲعر؟ اچھا، سٲری چھِنہٕ۔ سٲری چھِنہٕ، ہیٚکو نہٕ شٲعر۔ پَتہٕ ما وَنو تِمَن، نہ، یِم چھِنہٕ صوٗفی کینٛہہ۔ نہ۔ تہِ ما ہٮ۪کو ؤنِتھ۔ تۄہہِ نِش تہِ آسَن مُریٖد یا طٲلب وَنو أسۍ یِوان، تِم کیٛاہ طلب ہٮ۪تھ چھِ یِوان یور؟ تِم حظ چھِ راہِ نبی ژھانٛڈان آز خال کانٛہہ۔ وۄنۍ چھِ کینٛہہ کینٛہہ نفر یا چھِ یِمن پتہٕ یِمن راہِ نبی ژھانٛڈنُک آسان چھِ وَسان، تِمن چھِ اِنسان دِوان۔ تِمو منٛز چھِ یہِ کہِ ییٚتہِ تہِ کینٛہہ نفر بِہِتھ، یِمن راہِ نبی چھِ، باقٕے چھِنہٕ ییٚتہِ عام راہِ نبی ژھانٛڈنَس پٮ۪ٹھ تیار کانٛہہ۔ آز چھِ یِوان صرف زیادٕ پَہنَس، مےٚ دِ تٲویٖز، مےٚ گوٚژھ ہُہ کٲم بَنٕنۍ، مےٚ گژھِ دولت بَنٕنۍ، مےٚ گوٚژھ یہِ بَنُن۔ مگر راہِ نبی ژھانٛڈنَس پٮ۪ٹھ چھِنہٕ آز زیادٕ لوٗکھ تیار کِہیٖنۍ۔ آ، وۄنۍ چھِ کینٛہہ کینٛہہ نفر چھِ ییٚتہِ اَسہِ، مےٚ تہِ چھِ کینٛہہ طٲلب 8، 10 چھِ، کینٛہہ کران یِمو منٛز شٲعری تہِ، وٲتۍ مےٚ تَتھ حِسابَس پٮ۪ٹھ تہٕ کینٛہہ چھِ وۄنۍ پَتھٕے پَہنَس، مگر اِنشاء اللہ پَکناوو برونٛٹھ، پَکَن برونٛٹھ۔ تہٕ باقٕے زیادٕ چھِنہٕ آز، خاص کر یَتھ لولابَس سٲنِس یَتھ ٹِنٛگہٕ پوٗرِس منٛز چھِ، یَتھ منٛز چھِ اَمِچ علم کِہیٖنۍ، یَتھ منٛز چھِ اَسہِ وٕچھان یِم نِچہِ نظرِ۔ بِلکُل نِچہِ نظرِ چھِ وٕچھان۔ یَتھ منٛز کھولہٕ ہَس بہٕ جامعین تہِ، یَتھ منٛز کھولہٕ ہَس بہٕ ٹکسالہِ۔ مگر مےٚ ٲس رہبر سٕنٛز مہربٲنی، بہٕ گِریاس نہٕ کینٛہہ، بہٕ روٗدُس برابر قٲیِم مستقل اَتھ پٮ۪ٹھ۔ صوفی کس ونو أسۍ؟ تہٕ صوفیت کیٛاہ گوٚو؟ صوفی درٛاو علمِ صفیَس منٛز۔ اَمیُک معنی چھُ عشقٕے۔ اَتھ درٛاے ترٛےٚ جُز صوفیتَس۔ اَکھ درٛاو ظٲہری، بیٛاکھ درٛاو بٲطنی، بیٛاکھ گوٚو سمٲجی مذہب۔ یِم درٛاے اَمی صوفیت منٛزَے۔ مگر أڑۍ چھِ پیروی کران زیادٕ پَہَن بٲطنیت۔ أسۍ یہِ صوفی چھِ، یہِ چھِ بٲطنیت کران، یہِ چھِ علمِ تصوف۔ یُس بٲطنی علم یُس بٲطنی علم، یہِ چھُ علمِ تصوفَس سۭتۍ واٹھ کھٮ۪وان۔ یہِ چھُ وجوٗدَس، مطلب، صفٲیی کران، پَنُن وجوٗد بَناوان، تمام مقامَن پٮ۪ٹھ واتُن، تمام مقامَن طے کَرُن۔ تہٕ بٔڑۍ بٔڑۍ مقام 36 چھِ اِنسانَس، یِمَن ہُنٛد ناو، یِمَن ہُنٛد مطلب کُس ذِکِر کَتَس چھِ پَرٕنۍ، یہِ چھُ سورُے ہاوان صوٗفیتٕے۔ ظٲہرَس منٛز چھِنہٕ اَمِچ دٔلیٖل پَتہ کِہیٖنۍ۔ مطلب، اِنسانَس چھِ دَپان، ساینَسَس منٛز چھِ وَنان 360 چھِ أڈجہِ، یِتھَے پٲٹھۍ چھِ 360 چھِ کَتھ تہِ چھِ۔ ظٲہِر پٲٹھۍ تہِ چھِ تِژھے، بٲطِنی پٲٹھۍ تہِ چھِ تِژھے۔ 360 کَتھٕ۔ یِمَن 360 چھِ، یِم چھِ مقام تہِ۔ یِم گژھن أمِس سَر کَرٕنۍ، یہِ چھُ پیٖرٕے کَرناوان سَر۔ کُس مقام کَتَس چھِ، کَمہِ مقامٕچ کُس ذِکِر چھُ، کَمہِ مقامٕچ کُس مقام چھُ، اَمہِ سۭتۍ کیٛاہ چھُ گژھان حٲصِل، اَمہِ سۭتۍ کُس مقام چھُ گژھان حٲصِل، یہِ چھُ سورُے اَمی منٛز۔ صوٗفیت چھِ وَنان تٔتھۍ۔ تہٕ عشق تہِ نیران اَمی منٛز۔ تہٕ مقامو منٛز کُس چھُ گۄڈٕنیُک پَڑٕ؟ مقامَس منٛز چھُ، مطلب، گۄڈٕنیتھٕے ناسوٗت، ملکوٗت، جبروٗت، لاہوٗت۔ ییٚمیُک مطلب گوٚو جسم، دِل، روح تہٕ ذات۔ ناسوٗت گوٚو جسم۔ یِتھَے پٲٹھۍ چھِ یِم جسم، دِل، روح تہٕ ذات، ناسوٗت، ملکوٗت، جبروٗت، لاہوٗت۔ اَمہِ نِش چھِ نیران جُز پَتہٕ برٛونٛہہ کُن، برٛونٛہہ کُن۔ اَمہِ نِش ژۄن مقامَن چھِ نیران جُز برٛونٛہہ کُن۔ یِمَن ژورَن کٔرۍتو وضاحت۔ ناسوٗت، ملکوٗت، جبروٗت تہٕ لاہوٗت۔ ناسوٗت گوٚو جسم، ملکوٗت گوٚو دِل، جبروٗت گوٚو روح، لاہوٗت گٔے اسمِ ذات، یعنی خۄداے سٕنٛز ذات۔ تہٕ بیٛاکھ اکھ حساب چھُ اَتھ کَن، أچھ تہٕ بیٚیہِ زٮ۪و، مُہہ۔ کَن، أچھ، زٮ۪و تہٕ یہِ۔ یِم ژور چیٖز اَمی منٛز نیران۔ جبریٖل، میٖکٲیٖل، اِسرافیٖل تہٕ عزرائیل۔ یِم چھِ، اہن حظ، یِم چھِ، وَنان چھِ 20 مقام چھِ یِم۔ وجوٗدَس چھِ بٔڑۍ مقام پانٛژھ۔ پانٛژھ چھِ جلٲلی، یِم چھِ اِنسانَس کَلَس منٛز۔ پانٛژھ چھِ دِلَس منٛز، یِم چھِ قلبی۔ پانٛژھ چھِ ظٲہری، یِم چھِ جسمَس منٛز۔ پانٛژھ چھِ تِم، یِم بٲطنی چھِ، تِم چھِ وجوٗدِ وحدتَس منٛز۔ تِمنٕے سۭتۍ چھِ عالمِ غٲب، عالمِ حٲرت، عالمِ حسرت، وحدت الوجوٗد، فنا فی اللہ، عالمِ حٲران، یِم چھِ سٲری نیران پَتہٕ اَمی بٲطنی سلسلس منٛز۔ تہٕ یژھو أسۍ یہِ زانُن زِ گوٚو یہِ گۄڈٕنیُک تہٕ ٲخری مُقام کُس چھُ اَتھ آسان؟ مُقام ٲخری حظ چھُ مقامِ محمد۔ چھِ مُقام یِم، تِم پَتہٕ تہِ چھِ واریاہ مُقام، مگر ٲخری چھِ، لاسٹ گوٚو مُقامِ محمدٕے۔ اَتھ منٛز کیٛاہ چھُ پَتہٕ طٲلبَس تہٕ مُرشِدَس کۄس زان اَتھ منٛز چھِ زانکٲری، اَتھ چھُ بخود فانی، بخود باقی۔ اَتھ چھُ پانَے بَنان یہِ سورُے کینٛہہ پَتہٕ۔ اَتھ چھُ کُن فیکُن گژھان۔ اَتھ چھُنہٕ پَتہٕ روزان پَتہٕ بیٚیہِ کانٛہہ۔ یہِ وَنان تی چھُ تی چھُ یہِ وَنان اِنسان، برٛونٛہہ کُن دیٖدَن بَنان چھُ سورُے حال۔ أسۍ چھِ وَنان مقامِ محمد طے کَرُن۔ اَمہِ پَتہٕ یَتھ یَژھو أسۍ یہِ تہِ زانُن زِ شریعت، معرفت، طریٖقت، حقیٖقت، یہِ کیٛاہ گوٚو؟ شریعت گوٚو جسمَس پیروی کَرٕنۍ۔ یعنی اَکھ کُل لاگو أسۍ زٔمیٖنَس منٛز، اَتھ دِمو سَگ، اَتھ یہِ کھالو ؤرِیَس، 2 ؤرِیَن، 3 ؤرِیَن، یہِ کھسہِ ہیوٚر، ہیوٚر کُن، ہیوٚر کُن کھسہِ یہِ، بَنہِ اَتھ بوٚڑ کُل اَکھ۔ پَتہٕ ییٚلہِ اَتھ پٲر ؤجی گٔے، یہِ بَنیٛاو بوٚڑ، اَتھ چھِ نیران مٮ۪وٕ پَتہٕ۔ مٮ۪وٕ اَژان چھُ پَتہٕ یہِ طریٖقتَس منٛز۔ پَتہٕ نیران چھُ اَتھ منٛز، پَتہٕ ییٚلہِ حقیٖقتَس منٛز یِوان، اَتھ چھُ پَتہٕ پٮ۪ٹھ ڈٮ۪ل، سُہ پٮ۪وان پَتہٕ ؤسِتھ، پَتہٕ چھُ معرفتَس منٛز اَژان یہِ۔ معرفت، شریعت حقیٖقت گوٚو یہِ بنٛدگی، ؤسیٖل دٲری، عجز دٲری، اَتھ چھِ وَنان شریعت۔ پَتہٕ چھِ طریٖقت۔ طریٖقت گوٚو فراق، یہِ چھِ اطلاع دِوان۔ ندامت پنٛنِس پانَس، مطلب، أنٛدرٕ سٲرسٕے سَنُن۔ تہٕ اَتھ چھِ وَنان طریٖقت، طریٖقے نبی، طریٖقے پیٖر۔ تہٕ یہِ گوٚو طریٖقت۔ پننِس وجوٗدس سَنُن۔ وجوٗدس سَنُن، پننِس سٲرسٕے وجوٗدس پنُن مقام کَرٕنۍ طے۔ یہِ گوٚو طریٖقت۔ پَتہٕ چھِ حقیٖقت۔ حقیٖقت گوٚو، یہِ چھُ عشقس سۭتۍ رَلان، واٹھ کھٮ۪وان۔ اتباع، اَتھ چھِ متاع کَران، اَتھ چھِ یہِ، اَتھ فرمان بردٲری کَرٕنۍ دِلس، نفسٲنی خواہشات ژَٹٕنۍ پننِس پانس نِش۔ یِم ترٛےٚ ژور نفس چھِ، یِم ژور کَرٕنۍ برابر قابوٗ۔ کُس ہیوٗ چھُ یِمو منٛز بوٚڑ مقام، کَتھ پٮ۪ٹھ چھُ اِنسانَس کنٹرول کَرُن۔ تہٕ ووت کیٛاہ سا پَتہٕ سُہ اَتھ حقیٖقتَس پٮ۪ٹھ۔ پَتہٕ چھِ معرفت، معرفت چھِ عٲرفانَن ہٕنٛز دٔلیٖل۔ یہِ بَنان چھُ پَتہٕ خۄد۔ اَتھ چھُ رُتبہٕ دیُن، یہِ چھُ بقا بِلُک بیان کَرُن، اَتھ یہِ چھُ بقا خٲطرٕ یِوان ضوٚرَتھ۔ تہٕ أتھۍ چھِ وَنان معرفت، یہِ چھُ پَتہٕ کھیوٚن۔ فنا فی اللہ کَتھ منٛز چھُ یِوان؟ فنا فی اللہ چھُ یِوان أتھۍ منٛز، معرفتَس منٛز۔ معرفتَس منٛز۔ معرفتَس منٛز فنا فی اللہ۔ اَتھ منٛز چھُ گژھان پَتہٕ اِنسان بخود فانی، بخود باقی۔ فنا فی اللہ۔ اہن حظ، آ۔ اَتھ منٛز چھُنہٕ پَتہٕ باقٕے روزان کِہیٖنۍ۔ فنا فی اللہسٕے منٛز کَرو أسۍ کَتھ شیخ منصوٗرٕنۍ۔ چوٗنٛکہِ شریعتَس منٛز آو تِمَن سزا دِنہٕ۔ تہٕ صوفیتس یا یتھ طریٖقتس منٛز یژھو أسۍ زانُن زِ تِہُنٛد مُقام کیٛاہ اوس اتھ منٛز؟ طریٖقتس منٛز چھِ منصوٗر سٕنٛز کتھ ونٕنۍ جٲیِز کینٛہہ۔ کیٛازِ یہِ چھُ اَمیُک اکھ لفظی معنی ونہٕ بہٕ ییٖژ ہن کہِ من ونان چھِ پننِس وجوٗدس پانس۔ سوٗر ونان چھِ عربی پٲٹھۍ پھۄکس۔ اتہِ تٔگۍ زِ پانے بوزُن یہِ من کیٛاہ گوٚو تہٕ پھۄکھ کیٛاہ گوٚو، سوٗر کیٛاہ گوٚو۔ چھُنہ، یہِ چھُ قُدرتی، من گوٚوس بہٕ، سوٗر گوٚو پھۄکھ۔ یِم چھِ شاہ۔ یِم شاہ یِژ پھِرِ برابر، برابر، برابر گوٚو، بنیٛاو اِنسان منصوٗر۔ پَتہٕ چھُنہٕ أمِس یہِ، مطلب، نہ دَزِ یہِ نار، نہ گژھِ أمِس اگر پَتہٕ سنگسار تہِ کَرَن، یہِ ڈَلہِ نہٕ پنٛنِس۔ کِہیٖنۍ، أمِس چھُ مُقام اَکھ أمِس چھُ مُقام اَکھ یہِ حٲصِل گژھان۔ طے کَران اَتھ مُقامِ منصوٗرَس پٮ۪ٹھ۔ أمِس چھُ کٲشُر پٲٹھۍ پنٛنِس دِلسٕے منٛز، مَنسٕے منٛز گژھان یہِ حٲصِل۔ یِہوٚے گوٚو مُقامِ منصوٗر۔ باقٕے چھِنہٕ ہُہ دٔلیٖل، چھِ بیٛاکھ دٔلیٖل۔ سُہ اوس ہُپٲرۍ یَپٲرۍ نَژان، سُہ چھِنہٕ دٔلیٖل۔ سزا تٔمِس۔ سزا دِتُکھ، سُہ دِتُکھ سزا۔ سزا چھُ لگان اِنسانَس۔ سُہ چھُ لگان سزا، کیٛازِ لگہِ نہٕ؟ اگر بہٕ تہِ مطلب تی وَنہٕ، مےٚ تہِ لگہِ سزا۔ لہذا اَندَر چھُ اِنسانَس پَنُن من صاف کَرُن، پَنُن دِل تھاوُن خۄش، پَنُن یہِ ذِکرِ اذکار کَرُن، اِنسان پھۄکھ ترٛاوٕنۍ، شاہ ترٛاوٕنۍ، گٔنٛزِر گٔنٛزِر ترٛاوٕنۍ، اِنسان بَنہِ منصوٗرٕے۔ ییٚتٮ۪تھ کٔرٕو تۄہہِ کَتھ فنا تہٕ بقا۔ اَسہِ ؤنۍ تو یہِ فنا کیٛاہ گوٚو تہٕ بقا کیٛاہ گوٚو؟ فنا چھِ گۄڈٕ زٕ قٕسٕم، فناے واقعی تہٕ بیٛاکھ گوٚو فناے علمی۔ فناے واقعی گوٚو سُہ علم یُس مہلکاتو سۭتۍ زٲیِل چھُ گژھان، حِرص، کِبٕر، حسد، ریاکٲری، سورُے چھُ یِوان فنا، أتھۍ فناے واقعی، فناہَس منٛز۔ یہِ کَرِ اِنسان ترک، مۄکلیٛاو، ژاو فناے علمَس منٛز۔ فناے علمی گوٚو سُہ یَتھ منٛز محبتِ خۄدا، محبتِ دِل، ریاکٲری ترٛاوٕنۍ، شُکُر خۄدایَس کُن کَرُن، حسد ترٛاوُن، کیٖنہٕ ترٛاوُن، بُغض ترٛاوُن، یہِ گوٚو فناے علمی۔ فنا گوٚو یِژ پھِرِ یہِ سورُے گژھِ، گوٚو فنا، مۄکلیٛاو، ییٚمہِ سُنٛد دِل تہٕ جسم گوٚو صاف۔ یہِ گوٚو خۄدا، ییٚمِس چھُنہٕ دُنیا سۭتۍ کانٛہہ لالچی، یہِ گوٚو خۄدایَس سۭتۍ محو، أمِس بَنیٛاو کُنُے۔ أمِس چھُ دُنیاہَس کانٛہہ لالچ۔ بقا گوٚو سُہ جاے یُس خۄداے تعالیٰ ہَن چھُ بیٛاکھ دُنیا اَکھ بَنومُت پنٛنہِ حِساب، تہٕ سُہ چھُ کَرُن صحیح۔ مطلب، تَتہِ عبادات کَرٕنۍ، ذِکرِ اذکار کَرٕنۍ، نٮ۪ماز پانٛژھ پَرٕنۍ، روزٕ دَرٕنۍ، حج کَرُن وغیرہ کَرُن، اَمہِ سۭتۍ چھُ گژھان، مطلب، بقا۔ بقا چھِ تٔتھۍ بقا وَنان۔ تٔتھۍ وَنان۔ کٕمو چیٖزو سۭتۍ گژھِ أکِس اِنسانَس فنا تہِ تہٕ بقا تہِ حٲصِل؟ اَتھ حظ چھِ یِتھ پٲٹھۍ یِوان کہِ اَتھ چھِ پانٛژھ چیٖز۔ پانٛژھ چیٖز چھِ اِنسان سٕنٛدِ خٲطرٕ، زِندگی ہِنٛدِ خٲطرٕ میسر۔ اَوٕ عقاید گۄڈٕنٮ۪تھٕے۔ عقاید گژھِ تھاوُن خۄداے تعالیٰ سُنٛد، نبی نازنیٖن صلی اللہ علیہ وسلم سُنٛد، اولیاء کرامن ہُنٛد، بڑٮ۪ن بڑٮ۪ن فقیٖرن دوستن ہُنٛد، اولیاء، مطلب، تھوو یہِ عقاید۔ عقایدس منٛز چھِ، عقایدٕ پتہٕ چھِ یِوان عبادات۔ عباداتس منٛز چھِ یِوان روزٕ، نماز، حج، زکوٰۃ وغیرہ، یہِ چھِ یِوان عبادتس منٛز۔ یہِ چھُنہٕ یِوان، مطلب، اتھ منٛز، ہۄتھ منٛز کِہیٖنۍ۔ عبادتہٕ پتہٕ چھِ یِوان معاملات، تہٕ معاملات گژھن اِنسانس تِتھۍ آسٕنۍ، یُتھ نہٕ بیٛاکھ تہِ، مطلب، یہِ وَنہِ، یہِ ہسا چھُ غلط۔ مطلب، سُہ گوٚو یہِ صوٗفیتس منٛز اَژُن، شریعتس منٛز اَژُن، شریعت منٛز نیرُن، صوٗفیتس منٛز، طریٖقتس منٛز اَژُن، حقیٖقتس منٛز نیرُن، معرفتس منٛز اَژُن۔ تہٕ گوٚو، مطلب، یہِ معاملات۔ معاملات گژھن گرِکۍ تہِ سیوٚد کَرٕنۍ، گرِکۍ بٲژ گژھن باصلاحیت روزٕنۍ، کٲنٛسہِ سۭتۍ لڑایہِ جھگڑٕ کَرٕنۍ، اَصٕل پٲٹھۍ پَکناوٕنۍ یہِ گرُک ماحول ٹھیٖک، ہیٚچھناوُن لۄکُٹ بوٚڑ ہیٚچھناوُن، کلمہٕ پَرناوُن، نٮ۪ماز پَرناوٕنۍ، روزٕ، سورُے ہیٚچھناوُن۔ ماحولَس مُطابِق نہٕ پَکُن۔ یہِ ماحول چھُ أزیُک خراب، اَتھ کَرُن کنٹرولَس منٛز پَکان۔ یہِ گوٚو معاملات۔ پَتہٕ گٔے معاشرٕ۔ معاشرٕ گوٚو، نٮ۪بر نیرِ اِنسان، فیٖلڈَس نیرِ اِنسان، زِراعتَس پٮ۪ٹھ نیرِ اِنسان، کامہِ کارَس نیرِ۔ اَتہِ تہِ تھاوُن خیال، کٲنٛسہِ ہُنٛد حق تلفی ما گژھِ، کٲنٛسہِ ہُنٛد ما گژھِ گاسہٕ ٹکُر، کٲنٛسہِ چھُ کامہِ دۄہ گژھان، اَتھ منٛز ما گٔے کینٛہہ کوتٲہی۔ رۄپیہِ 500 چھِ أمِس چَندَن، یہِ مطلب دۄہَس، اَتھ ما مےٚ ما زیوٗن 400 ہُنٛد، أمِس کوٚر نۄقصان۔ یِتھی یِتھی معاملات چھِ کَران اِنسانَس، معاشرٕ کَرُن اِنسانَس پَنُن پان سیوٚد۔ پوٗنٛژِم چھُ تصوُف۔ تصوُف درٛاو کَمہِ منٛز؟ علمِ صوٗفیت منٛزٕے۔ علمِ تصوُف چھُ علم صوٗفیہ۔ یہِ چھُ علم کَرُن اِنسانَس وجوٗد پَنُن سَر کَرُن، ہَنٮ۪ن تمام جسمَس منٛز واتناوُن پَنُن ذِکرِ اذکار سۭتۍ، پَنُن نفسانی خواہشات کَرٕنۍ سیوٚد، نفسٲنی خواہشات مارٕنۍ، أمۍ نہٕ تھاوُن زٲیِل کَرٕنۍ کٲشِر پٲٹھۍ، أمۍ تھاوٕنۍ زِندٕ کینٛہہ۔ وٕچھ بہٕ ہوکُن، وٕچھ بہٕ یوکُن، وٕچھ بہٕ ہُمۍ سُنٛد کھٮ۪مہٕ، ییٚمۍ سُنٛد کھٮ۪مہٕ۔ یِتھ پٲٹھۍ نفس قابوٗ گوٚو تہٕ تصوفَس منٛز ژاو، گوٚو اِنسان کامیاب۔ ووت صوٗفیتَس منٛز۔ پَتہٕ ژاو یہِ صوٗفیتَس منٛز۔ صوٗفیت گوٚو پَتہٕ چھُ عامَس وَنُن، ہے، یِتھ پٲٹھۍ کٔرِو، یِتھ پٲٹھۍ کٔرِو، یَپٲرۍ پٔکِو، ییٚمہِ وَتہِ، یہِ وَتھ ہا چھِ سَہَل۔ تہٕ لہذا رٔٹِو یِہوٚے وَتھ۔ تہٕ بَس یُتُے چھُ۔ صوٗفی چھُ بوزان سماع۔ یہِ سماع بوزُن کَتھ تام چھُ صحیح؟ سماع چھِ غذائے روح۔ یہِ چھُ روحٲنی غذا، یہِ چھُ عام سطحس پٮ۪ٹھ چھِ وَنان اَتھ، یہِ ہسا چھُ ناجٲیِز۔ مگر ناجٲیِز چھُ ہر حالاتَس منٛز تِمن لوٗکن خٲطرٕ یِمن نہٕ یہِ سمجھ یی کینٛہہ، یِمن نہٕ اَمِچ پتہ آسہِ کینٛہہ، یِمن یِمن مقامن ہٕنٛز پتہ آسہِ کینٛہہ۔ اِنسان سُنٛد وجوٗدس منٛز کَتَس چھُ، یہِ چھُ روحی غذا۔ روحس ووت سکوٗن، میلہِ اَمہِ سۭتۍ اِنسانَس دِلَس منٛز میلہِ سکوٗن۔ بیٚیہِ روحس میلہِ غذا اَمہِ سۭتۍ۔ اَتھ منٛز چھِ تارٕ 17۔ مطلب، یِم تارَن ہُنٛد گژھِ پَتہ آسُن، یِم تارٕ 17 کٕم چھِ، مقام 17 کٕم چھِ۔ سلام چھِ یَپٲرۍ 17، سلام تہِ چھِ 17۔ لہذا یِمَن ہُنٛد گژھِ اِنسانَس خیال آسُن کہِ یِمَن واتناوُن یِمَن یہِ غذا یِمَن 17 تارو سۭتۍ۔ لہذا یہِ چھُنہٕ عام لوٗکَن پَتہ کینٛہہ، کٕم کٕم جُز چھِ اَتھ۔ تَوَے چھِ وَنان تَوَے چھِ وَنان سماع ہسا چھُ غلط، یہِ ہسا چھُ مطلب گۄناہ۔ یہِ ہسا اَتھ منٛز ہسا چھِ لوٗکھ یِوان تماشہٕ وٕچھنہِ وغیرہ وغیرہ، مگر یہِ چھُ اَصٕل حقیٖقت، یہِ چھُ عام لوٗکَن ہٕنٛدِ خٲطرٕ چھِ ٹھیٖک کینٛہہ۔ سماع چھِ أمِس صوٗفیَس سٕنٛدِ خٲطرٕ جٲیِز، بہٕ دِمہٕ اَتھ جٲیِز قرار۔ أسۍ یژھان زانُن ییٚتہِ زِ أکِس طٲلبہٕ سٕنٛدۍ آداب کٕم گژھن آسٕنۍ پنٛنِس مُرشِدِ پاکَس نِش؟ گۄڈٕنٮ۪تھٕے پٮ۪وان ناو طٲلب۔ طٲلب گوٚو طلبگار، أمِس گژھِ طلب اورٕ آسُن۔ یِتھ پٲٹھۍ یہِ اورٕ آسہِ، طلبدار آسہِ نَس، تِتھ پٲٹھۍ چھُ یورٕ یہِ سَمجھاوُن پَتہٕ۔ أمِس چھِ ہَنہِ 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 کینٛہہ عرفانہ دِنۍ وغیرہ، پَکناوُن پانَس، یہِ وظیٖفہ دیُن، أتی پَکناوُن برٛونٛہہ کُن۔ أمِس تہِ چھُ احترام کَرُن۔ أمِس چھُ احترام کَرُن کہِ یہِ چھُ پیٖرٕے کینٛہہ۔ أمِس چھُنہٕ سَمجھُن، یہِ چھُنہٕ پیٖرٕے کینٛہہ، یہِ چھُ مےٚ بٔچھِ پٮ۪ٹھ سرس، یہِ چھُ مےٚ سٲرسٕے رٲچھ کَرَن وول، یہِ چھُ مےٚ سٲرسٕے وجوٗدُک مٲہِرِ کار۔ لہذا أمِس سۭتۍ پَزِ نہٕ تکراو کَرُن، أمِس سۭتۍ پَکہِ نہٕ بَڑِ کَتھ کَرٕنۍ، أمِس سۭتۍ پَزِ پَکُن تِم طریٖقہٕ، یِم طریٖقہٕ مطلب بیٛاکھ وَنہِ کہِ یہِ چھُ أمِس احترام کَران۔ اَتَتھ کلام نہٕ بَڑِ کَرُن، تہٕ کَتھ نہٕ بَڑِ کَرٕنۍ، مطلب، تِتھ پٲٹھۍ پَکُن معقوٗل حِسابَس منٛز أمِس سۭتۍ وۄتراو پَکُن۔ وٕنکیٚنَس اگر أسۍ وٕچھو نٔو پُے، اَتھ صوٗفیتَس سۭتۍ چھِنہٕ تِمَن تیٖژ زان کینٛہہ۔ تٕہٕنٛز کیٛاہ تجویٖز چھےٚ، یِتھ کٔنۍ یِم اَتھ صوٗفیت چہِ لٲنہِ پٮ۪ٹھ یِہَن؟ میٛٲنۍ چھِ تجویٖز کہِ بہٕ واتناوٕ ہا پرٛٮ۪تھ کٲنٛسہِ نِش یہِ کَتھ۔ مگر بہٕ اوسُس دَپان بہٕ پھیرٕ ہا یورَے یورَے، گامہٕ پَتہٕ گامہٕ پھیرٕ ہا، مگر چھَنہٕ تیٖژ گُنجٲیشا تہِ کِہیٖنۍ۔ مگر وۄنۍ اوسُس بہٕ طلب وٕچھِتھ یِمَن شہرو مٔنٛزۍ اِنسان وَنان، ہے، یِیِو برٛونٛہہ کُن، یِیِو برٛونٛہہ کُن، پٔکۍتو برٛونٛہہ کُن، ییٚمیُک چھُ طلب ضروٗری اَتھ۔ یہِ چھِ، اَمہِ سۭتۍ چھِ کٲشِر کَلچَر روزان زِندٕ۔ تہٕ بیٚیہِ چھِ حیٲتی پٮ۪ٹھ تہِ حیات تہِ روزان اِنسان۔ لہذا چھِ اَتھ کوٗشِش کَرٕنۍ کہِ بہٕ برٛونٛہہ کُن برٛونٛہہ کُن پَکناونٕچ پننہِ شٲعری محنت۔ چھُوا تۄہہِ واتنومُت یِمن تام پیغام؟ بِلکُل حظ، ساروِیَن حظ، ساروِیَن۔ یژھو أسۍ بوزُن یَتھ شعرَس منٛز تۄہہِ یِمن تام چھُو سُہ پیغام واتنومُت۔ غافلو غفلت سۭتۍ رٲوی دھیان، کُنُے چھی پانس گژھان پہچان۔ مال تہٕ دولت سۭتۍ چھنہٕ وسان، کُنُے چھی پانس گژھان پہچان۔ یاد کر سُے دۄہ ٲخری فان، ییٚمہِ دۄہ زٔمیٖن آسمان لرزان۔ وعدٕ چھی کوٚرمُت ازلے ژٕ مان، کُنُے چھی پانس گژھان پہچان۔ چیٖر تھپھ کٔرتھٕے روز رہبرس، مول موج چھی سن سیرس۔ ہول تھاو در دِل تراو تو گُمان، کُنو چھی پانس گژھان پہچان۔ ہا امہٕ چھانو چھُکھے ہُشیار، وۄنۍ دِو پانس روز بیدار۔ کُن ما کُن چھی دۄن ہمکھان، کُنو چھی پانس گژھان پہچان۔ ٲخرس پٮ۪ٹھ یژھو أسۍ زانُن زِ یُس تُہنٛدِ مُرشِد پاک چھِ لال صٲب، تِہُنٛد دۄہ کر چھِو تُہۍ مناوان؟ تِہُنٛد دۄہ حظ چھِ أسۍ مناوان 7 مئی، پرٛٮ۪تھ ؤری، پرٛٮ۪تھ سال 7 مئی مناوان۔ بٔڑ جوش خروش سۭتۍ چھِ آسان تمام طٲلب آسان لُکس، 10-20 ساس آسان تَتہِ جمٲعت۔ مگر آسان چھِ طٲلبَنٕے پٮ۪ٹھ تٔمۍ سُنٛد زیادٕ پَہنَس اثر۔ 7 مئی چھِ مناوان۔ کَتھ جایہِ چھِو تُہۍ یہِ مناوان؟ بانڈی پورہ، تٔمۍ سٕنٛدِس آبٲیی وطنَس منٛز، ییٚتَس سُہ مدفوٗن چھُ۔ اَرا گامَس منٛز۔ اَرا گامَس منٛز، اَہَن حظ، آ۔ چِٹے بانڈی وَنان تَتھ۔ چِٹے بانڈی، اَرا گام۔ چِٹے بانڈی، اَرا گام۔ تَتی مناوان 7 مئی پرٛٮ۪تھ سال، پرٛٮ۪تھ ؤری۔ تہٕ پَنُن دۄہ چھُوا تُہۍ مناوان؟ پَنُن دۄہ چھِ أسۍ مَناوان 27 مئی۔ 27 مئی چھُ گوٚمُت یِتھ پٲٹھۍ، سُہ چھُ گوٚمُت مےٚ بٲطنی حِسابَس منٛز۔ 11 مارٕچ اوس مےٚ تٔمۍ دیُتمُت، یہِ، 27 مارٕچ اوس مےٚ تٔمۍ دیُتمُت۔ مُرشِد پاکَن۔ مُرشِد پاکَن۔ کھٲوۍ مےٚ، دوٚپُن، 27 مارٕچ ٲسۍ سُہ بَناوان۔ پَتہٕ اَکہِ ؤری مَنوو مےٚ گۄڈٕنِکۍ ؤری تہٕ وولُن روٗد تہٕ شیٖن۔ یِتھَے پٲٹھۍ وٕچھ مےٚ کھٲومہِ مٔنٛزۍ آو سُہ اورٕ گاڑِ منٛز آو تہٕ گٲڑۍ پھَسے ہوٚتٮ۪تھ۔ أسۍ گٔے سٲری کھٲج سُہ گٲڑۍ مسا مسا آو تہٕ اَتہِ پھیوٗرُس واپَس، دوٚپُن، نہ، أزکہِ پٮ۪ٹھ ٲسۍ زِ نہٕ کَران یہِ مارچَس منٛز کِہیٖنۍ، یہِ چھُ موسم خراب، ژٕ ٲسۍ زِ کَران 27 مئی۔ اچھا، گٔمٕژ چھِ تَتھ عرضی تٔتی گٔمٕژ چھِ عرضی تٔتی دستخط، آ۔ پَتہٕ ترٛایہِ اَسہِ چیٖرِ تہِ اَتھ۔ تَتہِ تہِ کھوٚت پَتہٕ یِہوٚے، 26، 27 کھوٚت، 26، 27، آ۔ دۄن دۄہَن، اَکہِ دۄہ 26مہِ چھِ آسان اَسہِ ختمہِ شریٖف تہٕ 27مہِ چھِ آسان پَتہٕ یہِ محفِلہِ سما۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُتوٕ اَسہِ پَنُن قۭمتی وقت۔ تُہُنٛد چھُ شُکریہ سٮ۪ٹھاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، یِم ٲسۍ سانہِ أزکہِ پروگرامٕکۍ مہمان غلام احمد نجار تہٕ المعروف یِم اَمہٕ چھان صٲب ناوٕ سۭتۍ زاننہٕ چھِ یِوان تہٕ یِم ٹِکی پورہ لولاب ڈسٹرکٹ کپواراہَس منٛز روزان چھِ۔ تہٕ ناظرین کرام، اَمہِ علاوٕ اگر تُہنٛدِس علاقس منٛز کانٛہہ شخصیت آسہِ یۄس زندگی ہٕنٛدِس کُنہِ تہِ شعبس سۭتۍ تعلق چھُ تھاوان تہٕ تُہۍ ہیٚکِو اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ۔ تُہۍ ہیٚکِو اَسہِ بۄنہٕ کَنہِ کمنٹ باکسن منٛز تہِ لیکھِتھ تہٕ تُہۍ ہیٚکِو میسیج یا کال تہِ کٔرِتھ۔ أزکِس پروگرامس منٛز دِیِو اَسہِ ییٚتی اجازت۔ اُمید چھےٚ زِ أزِچ ڈٲلۍ آسہِ تۄہہِ ٹارِ کھٔژمٕژ۔ نٔیِس پروگرامس منٛز یِمو بیٛاکھ اکھ ڈٲلۍ ہٮ۪تھ تۄہہِ برونٛٹھ کُن۔ توٚتانٮ۪تھ دِیِو تُہۍ مےٚ تہٕ میٲنِس سٲتھی بٹ رفیٖقس اجازت۔